ہتا شابانہ، مےٚ تہِ ہا گوٚو وۄنۍ یوٗتاہ کال یَتھ بٮ۪مارِ سۭتی۔ بہٕ تہِ ہا گٔیَس وۄنۍ ختم تہٕ اَڑژَٹٕے۔ مےٚ ہا چھُ باسان، مےٚ پَزِ وۄنۍ اَکے ساتہٕ آپریشَن ژھٕنُن کٔرِتھ تہٕ یہِ دود ژھٕنُن ختمٕے کٔرِتھ۔ راتھ ٲسٕم باجی وَنان، اَز چھی تَتھ گولڈن کارڈَس پٮ۪ٹھ مُفت علاج کران، چاہے خبر کوٗتاہ تہِ بوٚڑ علاج کیٛازِ نہٕ ٲسِن۔ گورمٮ۪نٛٹ ہسپتالَے اَمے خٲطرٕ چھِ۔ وۄنۍ دَپیوم تٔمِس، دوٚپمَس، وَلہٕ بہٕ کَرٕ شابانَس سۭتۍ کَتھ تہٕ بہٕ وٕچھِ سُہ کیٛاہ وَنہِ۔ وۄنۍ ٲسٕس یِہوٚے سونٛچان، مےٚ ٲس راتَس تہِ سٲرسٕے پانَس دَگ۔ بہٕ نہ چھَس ہٮ۪کان کِہیٖنۍ کٔرِتھ، بہٕ ہا گٔیَس وۄنۍ ختم۔ وۄنۍ ژھٕنہٕ ہاو یہِ آپریشَن کٔرِتھ تہٕ وۄنۍ ژھٕنہٕ ہا اَکے ساتہٕ یہِ دود بہٕ مۄکلٲیتھٕے۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان، ہا؟ نَے سُمہٕ، ژٕ تہِ چھَکھ لگے وَنان پوٚزُے۔ اَسہِ تہِ گوٚو یوٗتاہ کال خانٛدرَس، مےٚ باسان میون نٮ۪صٕف تنخواہ کھیوٚوُتھ ژےٚ۔ بہٕ تہِ گوٚوُس وۄنۍ ختم۔ بہٕ تہِ نَے ہٮ۪کہٕ نہٕ وۄنۍ ژٲلِتھ کِہیٖنۍ تہِ۔ بہٕ تہِ نَے ہٮ۪کہٕ نہٕ وۄنۍ زیادٕ پونٛسہٕ ژےٚ پٮ۪ٹھ خرٕچ کٔرِتھ کِہیٖنۍ۔ وَلہٕ ییٚلہِ اَسہِ گولڈن کارڈ بَنٲیتھٕے چھُ، ییٚلہِ ژےٚ باجی تہِ چھُے ووٚنمُتُے، تیٚلے دِمو گورمٮ۪نٛٹ ہسپتالٕے نظر۔ وٕچھو تِم تہِ کیٛاہ وَننے، کاکد واکد ژھٕنوے بَنٲیِتھ، کیٛاہ آسی کَرُن۔ ڈاکٹر صٲب دِیی نظر، وٕچھو کیٛاہ دٔلیٖل آسہِ۔ ییٚلہِ مُفت علاج گژھِ، تیٚلے ٹھیٖک چھُ۔ تیٚلہِ کَرو کٲم، تیٚلہِ گژھو أکہِ وٕنی، بَتہٕ پھوٚلہ کھٮ۪مو تہٕ نیرو۔ اَسہِ تہِ ہسپتال نزدیٖکٕے چھُ۔ وَلہٕ ٹھیٖک چھُ، ژٕ تہِ چھَکھ وَنان ٹھیٖکٕے۔ نَتہٕ زیٹھِ یہِ پرٛابلِم۔ دَوہَس سۭتۍ تہِ چھُنہٕ کِہیٖنۍ گژھان، دَوا تہِ کھیوٚوُتھ ژےٚ واریاہ۔ ڈاکٹر صٲب، تۄہہِ دِژوا أمِس میٛانہِ خانٛدارنہِ نظر؟ اَسہِ حظ گوٚو واریاہ ٹایم، یہِ حظ چھِ صرف دوا کھٮ۪وان، مگر فرقہ گٔے نہٕ أمِس کِہیٖنۍ تہِ۔ واریاہَن ڈاکٹرَن حظ گٔے، وۄنۍ حظ چھُنہٕ مےٚ تیوٗت طاقت تہِ کِہیٖنۍ کہِ بہٕ پَکناوہَن یہِ برونٛٹھ کُن، بہٕ کَرٕ ہا أمِس برونٛٹھ کُن علاج۔ وۄنۍ حظ اوس أمۍ راتھ کَتٮ۪س تام بوٗزمُت کہِ گولڈن کارڈَس پٮ۪ٹھ چھُ مُفت علاج گژھان۔ اَوَے حظ آے أسۍ یور۔ وۄنۍ تۄہہِ أمِس نظرا وظرا دِژوٕ، تۄہہِ کیٛاہ چھُو باسان؟ کیٛاہ دٔلیٖلا چھِ أمِس؟ محمد شعبان، تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ۔ سُما جی حظ دِژ مےٚ نظر۔ تِمَن ووٚن مےٚ تِمَن کیٛاہ چھُ کَرُن۔ ییٚتہِ گژھِ گولڈن کارڈَس پٮ۪ٹھ سٲلِم مُفت علاج۔ بَس چھِ یِمَن تھوڑا خوٗنٕچ کٔمی تہٕ یِمَن دوٚپ مےٚ، تُہۍ کر ییٖزیو خوٗن بَرناونہِ، ییٚتہِ مِلہِ خوٗن تہِ مُفت۔ ییٚتہِ چھُنہٕ تۄہہِ کٕہٕنۍ تہِ پیمٮ۪نٛٹ کَرٕنۍ، گولڈن کارڈَس پٮ۪ٹھ چھُ پرٛٮ۪تھ کینٛہہ ییٚتہِ مُفت۔ تۄہہِ چھو نہٕ بیٚیہِ کُنہِ جایہِ تہِ گژھنٕچ ضروٗرت کِہیٖنۍ نہٕ، ٹھیٖک چھِ حظ؟ پُشرٲیِو اللہ تعالیٰ ہَس، اِنشاء اللہ گژھِ سٲلِم تہِ ٹھیٖک، مہ ہیٚیِو تُہۍ غم کِہیٖنۍ تہِ۔ ہَتہٕ شابانہ، ژٕ اوسُکھ ڈاکٹر صٲبَس سۭتۍ کَتھ کَران، تٔمۍ کیٛاہ ووٚننَے؟ ہاں؟ دوٚپنَے گژھِ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ سۄ ٲس وَنان کیٛاہ تام خوٗن چھُے کَم، ژےٚ چھُے گۄڈٕ خوٗن بَرُن۔ وۄنۍ گوٚژھ اللہ تعالیٰ رحمٕے کَرُن۔ تٔمۍ کیٛاہ ووٚننَے ژےٚ تہِ؟ وَن تہٕ۔ ہتے سُمے، ژٕ کیٛازِ چھَکھ غم بَران؟ اللہ تعالیٰ ہَنَے کوٚر اَسہِ پٮ۪ٹھ رحم کہِ اَسہِ مِلیو یہِ مُفت علاج۔ ییٖتٮ۪ن ڈاکٹرَن ہے گٔیَکھ، تَمہِ پَتہٕ تہِ نَے سَپدیووُے نہٕ ژےٚ آز تام کِہیٖنۍ نہٕ۔ بہٕ ہسا ٲس وَنان، أمِس چھِ خوٗنٕچ کٔمی، تھوڑا بہت خوٗن چھُس بَرُن، کھۄنہٕ پویِنٛٹ یِن أمِس برابر، تیٚلے ہٮ۪کو أسۍ أمِس علاج کٔرِتھ، آپریشن ہٮ۪کو تیٚلے کٔرِتھ۔ ژٕ مہ ہےٚ غم کِہیٖنۍ، ژٕ مہ نہِ ٹٮ۪نشن کِہیٖنۍ تہِ، ژٕ چھَکھ ٹھیٖک، ژٕ گژھکھ اِنشاء اللہ ٹھیٖک۔ تٔمۍ دوٚپ، تۄہہِ چھُو نہٕ کُن تہِ گژھنٕچ ضروٗرت کِہیٖنۍ۔ دوٚپُن، تُہۍ ییٖزیو پگاہ، تۄہہِ کرناوو أسۍ پگاہ خوٗن برناوو۔ دوٚپُن، تۄہہِ چھُو خوٗن تہِ مِلوٕ تۄہہِ ییٚتھی مُفتٕے، تۄہہِ چھُو نہٕ تَمہِ خٲطرٕ تہِ پونٛسہٕ بَرٕنۍ کِہیٖنۍ نہٕ۔ گولڈن کارڈَس پٮ۪ٹھ دوٚپُن، تۄہہِ مِلوٕ سٲلِم مُفت۔ مہ ہےٚ ٹٮ۪نشن، پُشراے رۄبَس۔ وَلَے صُبحَنَے گژھو ہسپتال، تَتہِ برناوو یِم کھۄنہٕ پویِنٛٹ کٔژ آسنَے بَرٕ۔ چلو، پُشراو رۄبَس حوالہٕ، مہ ہےٚ ٹٮ۪نشن۔ تٔمۍ ووٚن، سٲلِم گژھِ ٹھیٖک۔